بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. بسم الله الرحمن الرحيم رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي وصلى الله على سيدنا ونبينا محمد وعلى اهل بيته الطيبين الطاهرين واصحابه اجمعين. سلام عليكم ورحمة الله وبركاته. ناظرين کرام، اش احکام متفرقت ہندس خدمت مزن بیان کران یم زن مختلف موضوعات پٹھن چھ اور یم زن مختلف مسائل چھ تو کم از کم چھ تم مسائل یم زن جدید مسائل چھ اور مطلب نئی مسائل ونکس پیش آمت اور یم پیش یوان اس لہذا یمن متعلق اخ مختصر جانکاری چھ اس سارن ہند خاطر ناظرین کرام لازم تو ضروری. بیاکھ چھ زن مے مسئلہ عرض کرن چھ سہ چھ قرآن مجیدس متعلق. قرآن مجید چھ باری تعالیٰ سنز اخ ٹٲٹھ کتاب یس زن نازل آئے کرنے جناب سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم پہ. جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم چھ گۄڈنک استاد گۄڈنک مفسر قرآن مجیدک یم یتھ کائناتس مزن یمو زن یتھ کائناتس مزن تشریف اون. پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سنز یہ ٹٲٹھ کتاب پروردگار عالم سنز یہ عظیم کتاب یس زن اسہ نش امانت چھ اور اتھ امانتس چھ پرٛیتھ کٲنسہ انسانس پٮ۪ٹھ رٲچھ کرٕنۍ فرض. تہٕ رٲچھ اور امانت یہِ کہِ أسۍ یُس زَن یِم قۄرٲنی تعلیٖمات چھِ ناظرین کرام یِم گژھن پٔزۍ پٲٹھۍ سانہِ زندگی پٮ۪ٹھ حٲکِم آسٕنۍ اور قۄرآن گژھِ تَمیُک یُس زَن مطلب قیادت چھِ یہِ گژھِ سانٮ۪ن مطلب نفسن پٮ۪ٹھ سانٮ۪ن جانن پٮ۪ٹھ سٲنِس مطلب یُس زَن معاشرٕ چھُ تَتھ پٮ۪ٹھ گژھِ قۄرٲنی قیادت آسٕنۍ. قۄرانہِ مجیٖد چھِ اکھ پاک کِتاب، اکھ طٲہِر کِتاب، اکھ مُنزہ کِتاب. اَتھ کِتابہِ اگر اَتھٕ لاگو، اَتھٕ لاگنہٕ خٲطرٕ چھُ، مَس کَرنہٕ خٲطرٕ چھُ، اَمہِ خٲطرٕ ضٔروٗری اِنسان گژھِ باطہارت آسُن. لا یمسہ الا المطہرون. قرآنَس گژھن نہٕ مَس کَرٕنۍ تہٕ اَتھ گژھن نہٕ اَتھٕ لاگٕنۍ مگر تِم اِنسان یِم زَن پاک آسَن، تِم اِنسان یِم زَن طٲہِر آسَن، تِم اِنسان یِم زَن رٕتۍ آسَن، تِم اِنسان یِم زَن جان آسَن، یِم زَن خۄداوٕنٛدِ عالمَن پاک آسَن کٔرمٕتۍ. بِسمِ اللہ الرحمٰن الرحیٖم. انما یرید اللہ لیذھب عنکم الرجس اہل البیت ویطہرکم تطہیرا. تہٕ اتھ آیہِ شریٖفس منٛز چھُ پروردگار عالم اہل بیت رسول صلی اللہ علیہ وآلہ وسلم ہُنٛد علل اعلان یِہنٛدِ پٲکی اور یِہنٛدِ طہارتُک اعلان یہِ حظ اعلان کران. تہٕ یِم چھِ قۄرانٕکۍ صاحب جناب رسول عربی صلی اللہ علیہ وآلہ وسلم امے معصومین علیہ الصلوۃ والسلام قۄرانٕکۍ یِم زَن پٔزۍ پٲٹھۍ مُفسر چھِ، قۄرانٕکۍ پٔزۍ پٲٹھۍ یِم زَن تعلیٖم پیش کَرَن وٲلۍ اور تفسیٖر بیان کَرَن وٲلۍ چھِ تِم چھِ امے معصوٗمیٖن علیہ الصلوٰۃ والسلام. یِمَن منٛز سَرِ فہرِس جِنابِ حبیٖب رسولِ خۄدا صلی اللہ علیہ وآلہ وسلم چھِ. لہٰذا أمِس حبیٖب رسولِ خۄدا صلی اللہ علیہ وآلہ وسلمَن ہِنٛز یۄس زَن یہِ ٹٲٹھ کِتاب چھِ اور سٲنۍ ٹٲٹھ کِتاب جان کھۄتہٕ عزیٖز کِتاب یُس زَن چھِ قۄرانہِ شریٖف، اَتھ ییٚمہِ ساتہٕ اَتھ لاگو اَمِچ تِلاوت ییٚمہِ ساتہٕ آسہِ کَرٕنۍ تہٕ پٔزۍ پٲٹھۍ پَزِ اَسہِ طہارتہٕ سان آسُن، اَسہِ پَزِ وضوٗ کَرُن، طہارت کَرُن، پَتہٕ قۄرانہِ شریٖفَس اَتھٕ لاگُن. تہٕ یِم زَن قۄرانہِ شریٖفی کلمات چھِ، اگر ناظرین کرام تہٕ ذہنَس منٛز آسہِ، اَسہِ چھِ اَمہِ برونٛہہ تہِ یِم مختصر الفاظن منٛز یِم مسٲیلہِ بیان کٔرمٕتۍ. قۄرانہِ کلمات آسَن تہٕ اگر اِنسان پَنُن پان اَتھ نزدیٖک یژھِ کَرُن، اَمہِ ساتہٕ گژھِ طہارت آسُن، اَمہِ ساتہٕ گژھِ طہارت آسُن. تہٕ وۄنۍ اگر طہارت اوس نہٕ یِتھَے پٲٹھۍ لوگُن اَتھ، یہِ چھُ حرام، یہِ چھُنہٕ جٲیِز ناظرین کرام کینٛہہ. تہٕ کلماتِ قۄران، أسۍ چھِ مطلب واریاہ الفاظ وٕچھان قۄرانَس منٛز تِم یِم اَسہِ بظٲہِر واریاہ ناظرین کرام مطلب پَسنٛد چھِنہٕ اَسہِ یِوان کینٛہہ، لیکِن قۄرانہِ مجیٖد چھُ سون جان، سون عزت، سون احترام، سون سورُے قۄرانہِ شریٖف. مثلاً أسۍ چھِ لفظِ فرعون وٕچھان، لفظِ ابوٗ لہب وٕچھو أسۍ، لفظِ مثلاً نمرود، باقٕے باقٕے یِم زَن الفاظ قۄرانَس منٛز چھِ فرعون. تہٕ ناظرین کرام، آیا یِمَن ہٮ۪کوا أسۍ وضوٗ وَرٲے اَتھٕ لٲگِتھ؟ نہ، چوٗنٛکہِ یِم چھِ قۄرانَس منٛز شٲمِل، یہِ چھُ قۄران یِوان ماننہٕ، اَتہِ ہٮ۪کو نہٕ أسۍ مطلب وضوٗ وَرٲے اَتھٕ لٲگِتھ. کانٛہہ دَپہِ ہا وَلہٕ یہِ چھُ فِرعون، یہِ چھُ نمرود، یہِ چھُ ابوٗ لہب، یہِ چھُ ابوٗ جہل، لاگوس اَتھٕ. نہ، قۄرانَس منٛز یِم کلمات اَمہِ حِساب کِتابہٕ آسَن
تم کلمات اگر قرآنس مز مطلب موجود چھ ناظرین کرام اگر اس قرآنس مطلب یمن کلماتن تہ اگر اس اتھ آس لاگن یمن کلماتن تہ خاطر چھنہ ناز یمن خاطر چھ ضروری مطلب وضو آسن چھ ضروری طہارت آسن چھ ضروری مثلا کلمہ شیطان چھ قرآنس مز لفظ شیطان چھ واریہن جائن آمت شیطانی رجیم آیا اس ہیکو ات مطلب یہ حض یہ ناظرین کرام وضو ورائے اتھ لگت نہ چونکہ قرآنس مز وضو چھ لاگ کر ضروری ون اگر نبر کن آس کن جی لکھت نہ پروا چھن کی لیکن قرآنس مز تہ الفاظ چھ یم تہ الفاظ چھ تمن سارنی الفاظ ہند خاطر گژھہ وضو آسن ضروری اگر ناظرین کرام قرآن باقین زبانن مز ترجمہ چھ آمت کرنا مثلا گۄڈنیتھ ونو أسۍ سانہِ کٲشرِ زبٲنۍ منٛز اگر ترجمہ چھُ آمُت کرنہٕ اگر ناظرین اردوس منٛز ترجمہ آسہِ آمُت کرنہٕ ناظرین اگر فارسیس منٛز ترجمہ آسہِ آمُت کرنہٕ اگر انگریزس منٛز ملیشیا مطلب انڈونیشیا باقٕے باقٕے یِم زن کایناتس منٛز زبان چھِ تہٕ زبانن منٛز اگر قرآن ترجمہ آسہِ آمُت کرنہٕ تتھ ترجمس ہیٚکو أسۍ اتھ لٲگِتھ لیکن یوٚتانۍ امِچ عبارت تہٕ الفاظ عربیس منٛز چھِ بالکل ہیٚکو نہٕ أسۍ قرآن شریٖفس اتھٕ لٲگِتھ کینٛہہ کیازِ یہِ چھُ قرآن شریٖف تہٕ امہِ خٲطرٕ چھُ اللہ تعالیٰ ہن فرمومُت اگر اتھ آسیو لاگُن اتھ مس آسہِ کرُن تۄہہِ چھُ گۄڈنیتھ ضروٗری تُہۍ گٔژھِو پاک آسٕنۍ تۄہہِ گژھِ وضوٗ آسُن ضروٗری بیاکھ مسلہٕ یُس زن مےٚ عرض کرُن چھُ کُنہِ ساتہٕ چھُ موبایلس منٛز قرآن آسان کُنہِ ساتہٕ چھُ ٹیبلٹ یُس زن آسان تتھ منٛز چھُ قرآن آسان کمپیوٗٹرس منٛز چھُ قرآن آسان اتہِ چھُ سیوٚد کھسان ڈیسک ٹاپس پٮ۪ٹھ موبایل ٲسِن کمپیوٗٹر ٲسِن باقٕے یِم زَن وٕنکیٚنَس مطلب چیٖز آمٕتۍ چھِ یِمن منٛز یُس زَن قرآن شریٖف آسان چھُ مثلاً أسۍ چھِ سیوٚد ییٚمہِ ساتہٕ فِنگر ٹچ یَتھ آسان چھُ مطلب موبایلَس تَتھ چھِ سیوٚد اوٚنٛگجہِ سۭتۍ مطلب قرآنٕکۍ صفہٕ یِوان پھِرنہٕ دَپان اَتھ چھُنہٕ پَرواے کینٛہہ اَتہِ اگر وضوٗ آسہِ نہٕ ناظرین کرام پَرواے چھُنہٕ کینٛہہ لیکِن اگر اَتہِ تہِ وضوٗ آسہِ کوتاہ بہتر چھُ اگر اَتہِ تہِ وضوٗ آسہِ مطلب گویا کہِ أسۍ چھِ قرآنِ شریٖفٕچ حرمت رَچھان تہٕ اَتہِ تہِ چھُ جان وضوٗ لیکِن وٲجِب چھُنہٕ اَتہِ وضوٗ کَرُن ضروٗری کینٛہہ مثلاً سی ڈی آسہِ موبایلَس منٛز آسہِ اَتہِ چھُ ناظرین کران وضوٗ کَرُن ضروٗری کینٛہہ لیکِن اگر وضوٗ سان آسہِ کوتاہ بہتر کوتاہ جان چھُ تہٕ دَپان اگر ہسا اَسہِ مطلب کُنہِ جایہِ چھُ اِسمہِ اعظم کُنہِ کِتابہِ پٮ۪ٹھ کُنہِ کاغذ ورقَس پٮ۪ٹھ یہِ چھُ اَسہِ مِٹاوُن دَپان جان چھُ أسۍ ترٛاوو دٔریاوَس یا جان چھُ أسۍ کَرون یہِ دَفن اگر یہِ دَفن کَرون اَمِچ حرمت رٔچھ اَسہِ اگر دٔریاوَس ترٛوو اَمِچ حرمت رٔچھ اَسہِ یہِ چھُ ناظرین کران جان تہٕ بیٛاکھ مسلہٕ یُس مےٚ عرض کَرُن چھُ سُہ چھُ آزادٲری مُتعلِق یُس زَن جِنابہِ سرکارِ سید شُہدا علیہ الصلوۃ والسلام حضرت امام حسن علیہ الصلوۃ والسلام یِمن ہِنٛدۍ مُصیٖبتٕکۍ مطلب تہٕ دۄہکِکۍ دۄہ یِم زَن مطلب أسۍ مُسلمان مناوان چھِ محرمس منٛز تہٕ اتھ چھِ ناظرین پنٕنۍ پنٕنۍ مسٲیل دپان جان چھُ ییٚمہِ ساتہٕ زن اہلِ بٲتِ رسول صلی اللہ علیہ وآلہِ وسلمن ہُنٛد غم آسہِ جِناب رسول اکرم صلی اللہ علیہ وآلہِ وسلم سٕنٛدٮ۪ن اولادن ہُنٛد غم تہٕ مُصیٖبت آسہِ دپان تمہِ وِزِ یِم زن دُکاندار چھِ یِہٕنٛز حرمت رچھنہٕ موٗجوٗب اگر یہِ پنٕنۍ دُکان بنٛد کران دپان جان چھُ تہٕ اگر پٔزۍ پٲٹھۍ کٲنٛسہِ ہُنٛد دُکان یَلہٕ ٲسِتھ اور اُہُنٛد دُکان یَلہٕ آسُن سُہ بَنہِ سبب تہٕ بٲیِس کہِ یِم زَن حرمتہِ یِم زَن اہلِ بیتِ رسول صلی اللہ علیہ وآلہِ وسلم چھِ سُہ حرمت گژھِ خۄدا دِنہٕ جات پارٕ پارٕ تَتھ سۄ گژھِ نۄقصان دَپان أمِس دوستہٕ سٕنٛدِ خٲطرٕ چھُنہٕ دُکان یَلہٕ تھاوُن جٲیِز کینٛہہ یہِ گژھِ أمِس دُکان بنٛد کَرُن تہٕ دَپان اَتہِ گژھِ پرہیز گژھُن ضروٗری پرہیز گژھِ ضروٗری گژھُن کیٛازِ تِمن چھِ پروردِگارِ عالمن حرمت رٔچھمٕژ یِمن زن خۄداوٕنۍ عالم حرمت رچھِ ییٚمِس رسول صلی اللہ علیہ وآلہِ وسلم اور تِہنٛدٮ۪ن اولادن یِم زن پروردِگارِ عالمن حرمت آسہِ رٔچھمٕژ أسۍ اِنسان یِم زن کایناتس منٛز تِہنٛدِ خاکو پاے چھِ أسۍ تہِ گژھو مطلب تِہنٛز حرمت رچھِنۍ مسجِدِ منٛز چھُ مطلب اگر کُنہِ وِزِ اَتہِ اِقامے عزا گژھِ اَتہِ چھِ پُزرٲیی سپدان اَتہِ چھُ کھٮ۪نُک اِنتظام سپدان اتھ منٛز چھُنہٕ پرواے کینٛہہ لیکِن مسجِدِ ہِنٛز صفٲیی اتھ منٛز چھُ خاص خیال تھاوُن مسجِدِ گژھِ نہٕ بالکل بے حرمتی گژھٕنۍ خۄدا دِ نجات کینٛہہ سۄ کُنہِ تہِ صوٗرتس منٛز کُنہِ تہِ حِساب کِتابہ اگر کانٛہہ کٲم سبب تہٕ بٲیِس سپدے کہِ مسجِدِ گژھِ بے حرمتی مسجِد شریٖفس سۄ کٲم چھِ حرام تتھ منٛز اگر واقعن أسۍ کُنہِ وِزِ کلاس تھاوو کانٛہہ چیٖز تھاوو مسجِدِ ہُنٛد عزت تہٕ مطلب احترام چھُ برقرار اتھ کلاسس چھُ ثوابٕے اتھ چھُنہٕ پرواے کینٛہہ اتہِ چھِ زیادے ثواب اگر تعلیٖمی مسجِدِ منٛز دِنہٕ اگر علمی مسجِدِ منٛز مطلب بیان کرنہٕ اگر جِنابِ رسول اکرم صلی اللہ علیہ وآلہِ وسلم سٕنٛدۍ تعلیٖمات ویٚژھناونہٕ یِن مسجِدِ منٛز اتھ چھُ زیادٕ ثواب اَسہِ چھُ واریاہ ثواب اِسلامَن تہٕ مطلب یہِ حظ یہِ اِسلامَن بیان کوٚرمُت تہٕ شریعتَس منٛز بیان آمُت کَرنہٕ لیکِن اگر کانٛہہ کٲم با اِس بے احترٲمی سپدے مسجِدِ ہِنٛز ییٚمہِ سۭتۍ مسجِد ہِنٛدۍ عزت پارٕ پارٕ گژھِ مسجِد ہُنٛد مطلب احترام لوٚر پارٕ گژھِ سۄ کٲم چھَنہٕ مسجِدِ منٛز جٲیِز کینٛہہ بیٛاکھ یُس زَن ناظرین کرام مےٚ مسلہٕ عرض کَرُن چھُ سُہ چھُ یہِ کہِ یِم زَن أسۍ مثلاً کُنہِ وِزِ یِم زَن اِسلامَس منٛز اجتماع سپدان چھِ
مثلاً چاہے سُہ کُنہِ جایہِ اَستانَس منٛز اِجتِما سَپدان چھُ، کُنہِ جایہِ مَسجِد منٛز اِجتِما سَپدان چھُ، کُنہِ جایہِ اِمام بارَس منٛز اِجتِما سَپدان چھُ، کُنہِ جایہِ مطلب خانقاہَس منٛز اِجتِما سَپدان چھُ، اگر اَتہِ پٔزۍ پٲٹھۍ زَنہِ مَرٕد تَمہِ آیہِ ٲسۍ مطلب رٔلِتھ، ییٚتہِ زَن أمِس زَنہِ ہٕنٛز حُرمَت مطلب پامال گژھان چھِ، ییٚتہِ زَن زٔنۍ پٔزۍ پٲٹھۍ گۄناہَس منٛز مُبتلا گژھان چھِ، دَپان اگر پٔزۍ پٲٹھۍ زٔنۍ حرامَس منٛز تہٕ غلطَس منٛز مُبتلا سَپدِ، اَتہِ چھَنہٕ أمِس شِرکَت کَرٕنۍ جٲیِز کیٚنٛہہ، یہِ ٲسِن خانقاہ، یہِ ٲسِن اِمام بار، یہِ ٲسِن مسجِد، یہِ ٲسِن اَستان، نہ اَتہِ چھَنہٕ شِرکَت کَرٕنۍ جٲیِز کیٚنٛہہ۔ لیکِن پٔزۍ پٲٹھۍ اگر کانٛہہ زٔنۍ پَنُن پان بَچایہِ، حرامَس منٛز گژھِ نہٕ مُبتلا، سُہ ہیٚکہِ مطلب ناظریٖن کِرام یِمَن مجٲلِسَن اور یِمَن محفِلَن منٛز بِلکُل شِرکَت کٔرِتھ، اَتھ چھُنہٕ پَرواے کِہیٖنۍ۔ لیکِن اگر حرامَس منٛز گٔیہِ، یہِ تَرِ أمِس پانہٕ فِکرِ، اگر پٔزۍ پٲٹھۍ گۄناہَس منٛز مُبتلا گٔیہِ، ناظریٖن کِرام، سُہ ٲسِن خبر کُس اِسلٲمی محفِل، تَتہِ چھُنہٕ تٔمِس مطلب شِرکَت کَرٕنۍ جٲیِز کیٚنٛہہ۔ بیٛاکھ یُس بہٕ مسلہٕ عرض کَرٕ، سُہ چھُ ناظریٖن کِرام مطلب یۄس أسۍ کٲنٛسہِ فوٹو تُلو یا یۄس زَن فِلِم آسان چھِ، اگر کٲنٛسہِ ناظریٖن کِرام کانٛہہ محفِل آسان چھِ مطلب مَستوٗراتَن ہِنٛز، تہٕ یِم مسٲیِل چھِ اَسہِ پیش یِوان، أسۍ چھِ ویٖڈیو کیمرا وول اَنان، اَکھ مَرٕد چھِنہٕ اَنان أسۍ، اَتٮ۪تھ یِم زَن ناظریٖن کِرام سانہِ ماجہِ بیٚنہِ آسان چھِ، یِمو چھُ آسان جان لِباسا لوگمُت، یِم چھِ آسان مطلب مُمکِن چھُ کُنہِ وِزِ آسہِ یِمَن پوٗژٕ ڈٔجمٕژ، یِہُنٛد نِقاب آسہِ ڈوٚلمُت، یِہُنٛد بُرقہٕ آسہِ ڈوٚلمُت، تہٕ اَتھ صوٗرتَس منٛز چھَنہٕ عکٲسی تہِ فِلِم بردٲری کَرٕنۍ جٲیِز کیٚنٛہہ۔ کیٛازِ ییٚمہِ ساتہٕ زَن نامحرم اِنسان آو، سُہ چھُ نامحرم مطلب بُتھِ وٕچھان برونٛہہ کَنہِ، نامحرم شکلہٕ صوٗرت وٕچھان برونٛہہ کَنہِ، نامحرم بدنَن پٮ۪ٹھ چھِ تٔمِس نظر پٮ۪وان، یہِ فِلِم بردٲری اور یہِ فوٹوگرٛیفی چھَنہٕ جٲیِز کیٚنٛہہ۔ لیکِن اگر پٔزۍ پٲٹھۍ مطلب حِجابُک پردُک رعایت آسہِ اَتٮ۪تھ سَپدان، اَتھ چھُنہٕ کیٚنٛہہ پَرواے، تیٚلہِ چھُنہٕ پَرواے کیٚنٛہہ۔ تہٕ یہِ کَمَن تَرِ فِکرِ؟ یہِ تَرِ یِمَن فِکرِ یُس زَن ویٖڈیو تُلان چھُ، اور یِم زَن تِم یِمَن زَن ویٖڈیو تُلان، یِمَن زَن ویٖڈیو یِوان تُلنہٕ چھُ، یہِ تَرِ تِمَن فِکرِ۔ اگر یِمَن پٔزۍ پٲٹھۍ تِمو مُشخص کوٚر اور تِمَن توٚر فِکرِ نا ییٚتہِ چھِ یہِ چھِ مطلب ییٚتہِ چھِ أسۍ حرامَس منٛز اَکھ مطلب مُبتلا سَپدان، یہِ تہِ چھِ سۄ گژھان حرامَس منٛز مُبتلا، اور یِم زَن مَستوٗرات اَتھ محفِلہِ منٛز بِہِتھ چھِ، تِم تہِ چھِ گژھان حرامَس منٛز مُبتلا۔ ناظریٖن کِرام، یہِ فوٹوگرٛیفی چھَنہٕ جٲیِز کیٚنٛہہ، اور یہِ چھِ شریعت مُطابِق حرام۔ بیٛاکھ چھُ مےٚ مسلہٕ عرض کَرُن، اگر کُنہِ جایہِ شرابٕچ محفِل ٲس، ناوُ زُبِلّہ اور علیاضُ بِلّہ، شرابٕچ محفِل، اَتھ شراب محفِل منٛز شِرکَت کَرٕنۍ چھِ ناجٲیِز، یہِ چھُنہٕ دُرُست جان اِسلامہٕ مُطابِق کیٚنٛہہ۔ ناظریٖن کِرام، یُس زَن بیٛاکھ مےٚ مسلہٕ عرض کَرُن چھُ، سۄ چھِ یہِ کہِ اگر وۄنۍ یِہوٚے مطلب خانٛدرٕچ محفِل آسہِ کُنہِ وِزِ، نَسا بِلکُل مہرِنۍ یۄس زَن چھِ تٔمِس چھِ برابر حِجاب، اَصٕل پٲٹھۍ چھِ حِجابی اِسلٲمی چھِ تٔمِس پٮ۪ٹھ آمُت مطلب تھاونہٕ، اور سۄ چھِ پانہٕ رِعایتہٕ پابنٛدی کَران، اگر اَتٮ۪تھ مطلب یہِ مطلب فوٹو أمِس تُلہِ کانٛہہ، پَرواے چھُنہٕ کیٚنٛہہ۔ لیکِن جان چھُ محرم آسہِ، جان چھُ محرم آسہِ، یا جان چھُ مَستوٗراتَس اَتھِ تُلناوو أسۍ، کوتاہ جان چھُ، کوتاہ جان چھُ مَستوٗراتَس اَتھِ کَرناوو أسۍ یہِ کٲم، اگر ناظریٖن کِرام مُمکِن آسہِ، نَتہٕ اگر مجبوٗر آسہِ، نَسا أمِس چھُ ضٔروٗری فوٹوگرٛیفی کَرٕنۍ، أمِس چھُ ضٔروٗری فوٹو تُلُن، تہٕ تَمی وِزِ پَزِ پٔزۍ پٲٹھۍ أمِس اِسلٲمی حِجابَس تہٕ اِسلٲمی پَردَس رعایت تہٕ مُراعات کَرٕنۍ۔ بیٛاکھ یُس زَن مےٚ ناظریٖن کِرام مسلہٕ عرض کَرُن چھُ، سُہ چھُ یہِ کہِ مطلب کُنہِ ساتہٕ چھِ آسان فِلِم تِژھ یۄس زَن مُستحجن آسان چھِ، یا مطلب فوٹو تیُتھ یُس زَن اِنسان سُنٛد ایمان بُرباد ژھٕنان کٔرِتھ چھُ، یۄس زَن یۄس سۄ فِلِم یۄس زَن اِنسان سٕنٛدِس ایمانَس مطلب نۄقصان واتناوان چھِ، تہٕ دَپان سۄ فِلِم چھَنہٕ شریعتَس منٛز جٲیِز وٕچھِنۍ کیٚنٛہہ۔ تہٕ یِژھ فِلِم اگر آسہِ ییٚمہِ سۭتۍ زَن ایمان خراب گژھِ، ییٚمہِ زَن اِنسان معصیتَس تہٕ گۄناہِ کبیٖرَس منٛز مُبتلا گژھِ، یہِ فِلِم چھِ ناظریٖن کِرام اَتھ تماشہٕ کَرُن چھُ حرام۔ تہٕ بیٛاکھ یُس زَن ناظریٖن کِرام بہٕ مسلہٕ عرض کَرٕ، اگر کُنہِ جایہِ فوٹو آسہِ، اگر فوٹوٗوَس تہِ أسۍ مطلب کُنہِ وِزِ کانٛہہ اِنسان لذتہٕ حِساب وٕچھِ، شہوتہٕ حِساب اَتھ پٮ۪ٹھ نِگاہ کَرِ، یہِ ٲسِن فوٹوٕے، چوٗنٛکہِ یہِ چھِ یُس زَن بیٛاکھ طرف چھُ، یہِ چھُ حرامَس منٛز مُبتلا سَپدان، شہوتَس غلط شہوتَس منٛز تہٕ غلط لذتَس منٛز مُبتلا سَپدان، تہٕ اَتھ فوٹوٗوَس تہِ چھَنہٕ تیٚلہِ اَمی وِزِ أمِس اِنسان سٕنٛدِ خٲطرٕ نظر ترٛاوٕنۍ کیٚنٛہہ۔ أتھۍ بارَس منٛز کَرو أسۍ بیٚیہِ تہِ مسٲیِل پیش، وٕنکٮ۪نَس ٲسِن اِجازت۔ والسلام علیکُم ورحمۃ اللہ وبرکاتہ۔ التوبات يا سامع الأصوات.